Good Morning J&K۔ مر گئے تو پھر کہاں یہ حسنِ زارِ زندگی، مر گئے تو پھر کہاں یہ حسنِ زارِ زندگی، زخمِ دل گہرا بہت ہے پھر بھی جینا چاہیے۔ آپ سبھی دوستوں کا استقبال و خیر مقدم پروگرام گڈ مارننگ J&K کے ایک اور تازہ شمارے میں۔ ہماری طرف سے پیار، خلوص، تعظیم اور تکریم بھرا سلام قبول کریں۔ اور آج کے اس روشن اور منور نئے دن پہ ہمارے سبھی ناظرین کے لیے یہ دعا، یہ امید، یہ آرزو کہ اللہ تعالیٰ آپ کو ہمیشہ بصحت و سلامت رکھے، بخیر و عافیت رکھے، آپ کی کوششیں رنگ لائیں اور آپ کی کاوشوں کا آپ کو ثمر ملے۔ آج اس پروگرام میں شرفِ میزبانی مجھے حاصل رہے گا۔ میں ہوں قاضی محمد عمار اور میرے ساتھ رہیں گی حمیرا شفیع۔ السلام علیکم حمیرا، کیا حال ہے؟ وعلیکم السلام۔ میں بالکل ٹھیک، الحمدللہ، بڑھیا۔ آپ بتائیں، کیسے ہیں آپ؟ الحمدللہ، اللہ کا کرم۔ آج خوش قسمتی ہماری کہ آج کے اس خاص موقع پر شرفِ میزبانی حاصل ہے۔ بالکل۔ سبھی ناظرین کو یہ بتاتے چلیں کہ آج عرسِ شاہِ ہمدان کے موقع پر پہلے تو آپ سب کو بہت بہت مبارکباد۔ مبارکبادی، جی۔ شاہِ ہمدان رحمۃ اللہ علیہ، ان کی بات جب کرتے ہیں ہم، ایک تو اللہ کے پیارے بندے تھے، ولی کامل تھے، دوسرا یہ ان کا لقب ہے کہ انہیں محسنِ کشمیر کہا جاتا ہے۔ جی، خاص کر خطۂ کشمیر کے لیے ان کی بہت اہمیت ہے۔ ان کا یہاں آنا، انہوں نے ہمیں فرزندانِ توحید بنایا۔ آج اگر ہم یہ کہتے ہیں کہ ہم فرزندانِ توحید ہیں تو یہ انہی کی بدولت ہے۔ ہمیں انہوں نے علم و آگہی کے نور سے منور کیا، روشناس کیا، محبت اور اخوت کا پیغام لے کر آئے، بھائی چارے کا پیغام لے کر آئے، اور حمیرا، نہ صرف پیغام لے کر آئے بلکہ یہاں جو ہم ہنرمندی کی بات کرتے ہیں، اسکل ڈیولپمنٹ کی بات کرتے ہیں، آج ییٚلہِ تہِ کُنہِ جایہِ پوٗرٕ دُنیاہَس منٛز ییٚلہِ أسۍ کٔشیٖرِ ہٕنٛز کَتھ چھِ کَران، أسۍ کَمہِ چیٖزٕ سۭتۍ چھِ یِوان نیشناونہٕ، سون ناو کیٛازِ چھُ مشہوٗر تَتہِ؟ سۄ چھِ سٲنۍ دستکٲری، سٲنۍ اَتھٕ کامہِ۔ بالکل، ہم سبھی احترام کرتے ہیں اس دن کا، اور کافی سارے لوگ جو ہیں آج کے دن پہ خانقاہ کا رخ کر رہے ہیں اور وہاں جا کے، you know, دعائیں کرتے ہیں۔ بہت ہی اچھی بات ہے۔ جی، جی، اور وہ آستانوں کا رخ کرتے ہیں، خانقاہوں کا رخ کرتے ہیں اور پرنور مجلسوں کا بھی انعقاد ہوتا ہے۔ یہ عرس، یہ خاص دن، یہ خاص موقع منائے ہی اس لیے جاتے ہیں تاکہ ہم اپنے محسنوں کو، ان کی خدمات کو فراموش نہ کریں، بلکہ ایک احسان مندی کا جذبہ ان کے تئیں، ان کی خدمات کے تئیں اپنے دلوں میں بیدار رکھیں۔ اور نہ صرف ان کے یہ جو کنٹریبیوشنز ہیں ان کو یاد رکھیں، بلکہ جو تعلیمات ان کی ہیں، جو ان کا طرزِ زندگی تھا، جو ان کا طریقہ تھا، اس کو بھی یاد کریں، اس کو بھی پڑھیں، اس کو بھی سمجھنے کی کوشش کریں اور اپنی زندگی میں املانے کی کوشش کریں۔ جی، بالکل صحیح کہہ رہے ہیں آپ، ہمیں ان کے کنٹریبیوشن کو کبھی بھی نہیں بھولنا چاہیے۔ خیر، السلام علیکم، خوش آمدید آپ سبھی کا ایک بار پھر سے کرتے ہیں آپ کے اپنے من پسند پروگرام گڈ مارننگ J&K میں۔ ناظرین، چونکہ ذی الحجہ کا مبارک مہینہ چل رہا ہے، کہا جاتا ہے کہ پہلے جو 10 دن ہوتے ہیں اس مبارک مہینے کے، بہت ہی زیادہ اہمیت رکھتے ہیں، بہت ہی زیادہ خاص ہیں ہم سبھی کے لیے۔ جی ہاں، ہمیں زیادہ سے زیادہ کوشش کرنی چاہیے آج کل کہ ہم قرآن شریف کی تلاوت کیا کریں، اللہ تعالیٰ سے اپنے گناہوں کی مغفرت مانگیں۔ اور جو لوگ نیکیاں کرتے ہیں نا ان دنوں کی، خصوصی طور پہ اگر ہم بات کریں، انہیں بہت سارے ثواب ملنے والے ہیں۔ اور اگر ہم عرفے والے دن کی بات کریں، رسول صلی اللہ علیہ وسلم فرماتے ہیں، جو لوگ اس دن روزہ رکھتے ہیں، ان کے پچھلے سال کے گناہ اور آنے والے سال میں جو بھی گناہ ان سے ہو جاتے ہیں، وہ بخش دیے جاتے ہیں۔ خیر ناظرین، کوشش کیجیے اچھے کام کرنے کی اور اللہ تعالیٰ کو خوش کرنے کی، اور لوگوں کی مدد کرنی چاہیے۔ اور صرف ہم پیسے دے کر کسی کی مدد نہیں کر سکتے ہیں، اور بھی بہت سارے طریقے ہوتے ہیں کسی کی مدد کرنے کی۔ اور چونکہ یہ حج کا مہینہ ہے ناظرین، جو بھی لوگ حج کر کے انشاءاللہ واپس آ جاتے ہیں، کہا یہ بھی جاتا ہے کہ ان کے گناہ ویسے صاف ہو جاتے ہیں جیسے کہ پانی میل کو صاف کر دیتا ہے۔ بالکل صحیح بات ہے، اور یہ بہت متبرک مہینہ ہے۔ اب کچھ ہی دنوں میں جو حج کا فریضہ ہے ہمارے حجاج کرام انجام دیں گے، ان سے یہی درخواست، یہی دعا کہ ہمیں اپنی دعاؤں میں یاد رکھیں، عالم انسانیت کی فلاح و بقا کے لیے وہ دعا کریں۔ خیر، جو اپڈیٹس ہم ناظرین تک پہنچاتے ہیں، فٹافٹ آپ پہنچا دیجیے۔ کل ہم نے دیکھا کہ موسم میں تبدیلی رونما ہوئی، یہاں تیز ہوائیں چلیں، تو آگے موسم کے لیے کیا پیش گوئی ہے؟ جی، بہت بہت شکریہ عمار بھائی آپ کا۔ ناظرین، آپ کو بتانا چاہیں گے، آج سری نگر کا موسم خوشگوار ہی رہے گا، وہیں بیچ بیچ میں بادل بھی چھائے رہیں گے۔ درجہ حرارت کی بات کی جائے تو زیادہ سے زیادہ 29، کم سے کم 15 ڈگری سیلسیس رہنے کی توقع ہے۔ جموں میں زیادہ سے زیادہ 46 اور کم سے کم 27 ڈگری سیلسیس رہنے کی توقع ہے۔ شاہراہوں کے حوالے سے بھی بتاتے چلیں کہ آج نیشنل ہائی وے 44 پر چھوٹی گاڑیوں کو دونوں طرف سے چلنے کی اجازت دی گئی ہے اور مغل روڈ پر بھی چھوٹی گاڑیوں کو دونوں طرف سے چلنے کی اجازت ملی ہے۔ مزید اطلاعات کے لیے دیے گئے نمبرات جو کہ آپ کے ٹیلی ویژن سکرینز پر بھی ابھی موجود ہیں، ان سے بھی آپ رابطہ کر سکتے ہیں and you will get the latest updates۔ جی۔ بہت بہت شکریہ حمیرا۔ اب چونکہ ہمارے ناظرین کو انتظار ہوگا کہ پروگرام میں جو ہم سوغات رکھتے ہیں ان کی تفریح کے لیے پروگرام کے آغاز میں ہی موسیقی کی صورت میں آج کس نغمے کا انتخاب ہوگا، اس سے قبل آپ کو تھوڑا سا اشارہ دے دیں کہ آج جو موضوع گفتگو ہمارا رہنے والا ہے پروگرام میں، وہ آنٹرپرینرشپ کا موضوع ہے، اس پہ ہم بات کریں گے۔ اور انسیڈنٹلی جب ہم شاہ ہمدان رحمۃ اللہ علیہ کی بات کرتے ہیں، جب وہ بھی یہاں پہ آئے تو انہوں نے یہاں کے لوگوں کو با اختیار بنایا، باصلاحیت بنایا، ہنرمند بنایا۔ جس آنٹرپرینرشپ کا ذکر ہم آج کرتے ہیں، انہوں نے تب اس کو امپلائی یہاں پہ کیا اور یہاں پہ پریکٹس کیا اور یہاں پہ لوگوں کو یہ ایک کلو دیا، ایک آئیڈیا دیا کہ اگر وہ با اختیار بنیں گے، ہنرمند بنیں گے، تو نہ صرف وہ جاب سیکرز بنیں گے بلکہ جاب پرووائیڈرز بنیں گے۔ تو خیر، آج منیر احمد میر صاحب کا ایک خوبصورت نغمہ، گۄڈٕ بوزو یہِ بٲتھ پُر کیف تہٕ پُر سرور آوازِ منٛز۔ تَمہِ پتہٕ کرو پننِس معزز مہمانس سۭتۍ مُلاقات۔ تُہۍ روٗزِو وٕچھان programme good morning J&K۔ روزنہِ کُس آو سمسارسے، رسے نیوٗنم قرار۔ روزنہِ کُس آو سمسارسے، رسے نیوٗنم قرار۔ روزنہِ کُس آو سمسارسے، رسے نیوٗنم قرار۔ کھش ییٚلہِ کوٚرنَے اسماعیلسے، ژھاوُل گوٚو اظہار۔ ہو کھش ییٚلہِ کوٚرنَے اسماعیلسے، ژھاوُل گوٚو اظہار۔ نرِ زنٛگہٕ گنجنَے راجزادسے، رسے نیوٗنم قرار۔ نرِ زنٛگہٕ گنجنَے راجزادسے، رسے نیوٗنم قرار۔ روزنہِ کُس آو سمسارسے، رسے نیوٗنم قرار۔ کتھ کر پتھ شمعس ژھاران پروردگار۔ پوپرِ گتھ کر پتھ شمعس ژھاران پروردگار۔ دیٖدار دیُتنس پٮ۪ٹھ عرشسے رسے نیوٗنم قرار۔ دیٖدار دیُتنس پٮ۪ٹھ عرشسے رسے نیوٗنم قرار۔ روزٕنۍ کُس آو سمسارسے رسے نیوٗنم قرار۔ سۄندرِ سوٗر گوم شُرِ پانسے زرٕ مادوٗرٮ۪ر چون۔ سۄندرِ سوٗر گوم شُرِ پانسے زرٕ مادوٗرٮ۪ر چون۔ مرما کر کیٛاہ تتھ فراقسے رسے نیوٗنم قرار۔ مرما کر کیٛاہ تتھ فراقسے رسے نیوٗنم قرار۔ روزٕنۍ کُس آو سمسارسے رسے نیوٗنم قرار۔ تار مےٚ دیُتمو دٔریاوسے تور چھَنہٕ واتان ناو۔ تار مےٚ دیُتمو دٔریاوسے تور چھَنہٕ واتان ناو۔ تورٕچ خبر چھے پاک ذاتسے رسے نیوٗنم قرار۔ تورٕچ خبر چھے پاک ذاتسے رسے نیوٗنم قرار۔ روزٕنۍ کُس آو سمسارسے رسے نیوٗنم قرار، رسے نیوٗنم قرار، رسے نیوٗنم قرار۔ Welcome back. دیکھ رہے ہیں آپ اپنا من پسند پروگرام گڈ مارننگ J&K، اور ابھی ابھی آپ منیر صاحب کی خوبصورت آواز میں گانا انجوائے کر رہے تھے۔ ناظرین، مجھے ایک کوٹ یاد آ رہا ہے جو کہ میں آپ سبھی سے شیئر کرنا چاہتی ہوں۔ کہتے ہیں کہ تمہاری ساری پریشانیاں تمہاری خواہش کی وجہ سے ہے، خواہش چھوڑ دو، تمہیں سکون ملے گا۔ خیر، آج کے مہمان سے آپ کی ملاقات ضرور کرائیں گے، لیکن ایک وقفے کے بعد۔ آپ بنے رہے ہمارے ساتھ۔ We'll be right back. Kashmir, ایک نام، ایک احساس، جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں और हर घर की हर दीवार में, जो बने हैं खैबर सीमेंट से और कश्मीर के हर जर्रे की तरह दिल से। खैबर सीमेंट, दिल से बना। Welcome back नाज़रीन, प्रोग्राम देख रहे हैं आप गुड मॉर्निंग J&K और अब वक्त हुआ चाहता है कि आपकी मुलाकात हम हमारे मेहमान से कराएं। जैसा कि आगाज़ में ही हमने अर्ज़ किया कि आज हम एंटरप्रेन्योरशिप के बारे में बात करने वाले हैं। एंटरप्रेन्योरशिप और यहाँ किस तरह का इकोसिस्टम है, उस इकोसिस्टम को और सुधारने में किन कोशिशों, किन इकदामात की ज़रूरत है ताकि यहाँ भी ये यकीन दहानी हो हमारे नौजवानों को कि हम भी एंटरप्रेन्योर्स बन सकते हैं, हम भी अपने वेंचर्स स्टार्ट कर सकते हैं। इसमें सबसे अहम बात ये है कि जब भी आपको नौजवानों को रागिब करना होता है, माइल करना होता है किसी फील्ड की ओर, तो वहाँ पे उनको रोल मॉडल्स दिखाने की ज़रूरत होती है, जिनसे वो इंस्पिरेशन सीक करें और उनमें भी एक एतमाद भर जाए कि अगर इन्होंने किया तो हम भी कर सकते हैं। और एंटरप्रेन्योरशिप की किस तरह के चैलेंजेस वगैरह, इन सभी मौज़ूआत पे बात करेंगे हम एक बहुत ही मोतबर और मोहतरम एंटरप्रेन्योर से, जिनके बहुत सारे वेंचर्स हैं, जिनका तकरीबन दो दहाइयों से ज़्यादा तजुर्बा है यहाँ के बिज़नेस में। यहाँ के बिज़नेस में उन्होंने बहुत सारे वेंचर्स को एस्टेब्लिश भी किया, सस्टेन भी किया और आगे भी इनके मंसूबे हैं। मेरी मुराद है जनाब फ़ारूक अमीन साहब से। अस्सलाम वालेकुम फ़ारूक साहब। वालेकुम सलाम। आपका बहुत बहुत इस्तकबाल और खैर मकदम प्रोग्राम। बहुत बहुत शुक्रिया मुझे इनवाइट करने के लिए। चूँकि आप हमारी दीगर प्रोग्राम्स जो हैं उनमें तो शिरकत कर चुके हैं, आज गुड मॉर्निंग J&K में पहली दफ़ा आपको मदऊ करने का, आपसे बात करने का मौका मिला। चूँकि हम वक्तन फ़वक्तन यहाँ पे एंटरप्रेन्योर्स को दावत देते हैं और उनसे जानने की कोशिश करते हैं उनकी जर्नी के बारे में। न सिर्फ ये, क्योंकि एक आप देखिए, इस दुनिया की हकीकत ये है कि कामयाबी को सब देखते हैं, लेकिन जो स्ट्रगल पार्ट है, हाँ, वो शायद उस पर ज़्यादा नज़र नहीं जाती। राज़ी रहते हैं। तो सबसे पहले, चूँकि ये एक पर्सनालिटी बेस्ड प्रोग्राम है, इसमें हम शख्सियत जो यहाँ पे आती है, उसकी ज़ाती ज़िंदगी, उसका बचपन, उसके पढ़ना लिखना, उसके बारे में बहुत दिलचस्पी रखते हैं। तो हमें बताइए, how did it all start और ये एंटरप्रेन्योरल जर्नी कब स्टार्ट हुई? I'm basically second generation entrepreneur. Okay. My dad started business in 1971. अच्छा। He was from an engineering background and he started this food processing business. उन्होंने स्टार्ट किया कश्मीर में। वो उनका यही था कि वो भी जॉब कर सकते थे, उनको जॉब मिला भी था गवर्नमेंट के लिए। अच्छा। But he decided against all odds, उन्होंने प्रेफर किया कि हम यहाँ पे तिजारत करें और कोई ब्रांड यहाँ पे डेवलप करें। ओके। तो बचपन से ही मेरा जो है, जैसे हमारे स्कूल में हम 65 स्टूडेंट थे मेरे क्लास में, तो 65 में से दो सेक्शंस में I was the only one who opted for commerce. That time it was unusual in 98, 99. تَمہِ وِزِ اوس پرسپشن یہِ کہِ شاید یہِ چھُنہٕ قٲبِل کینٛہہ، اَوَے کوٚر اَوَے کوٚرُن۔ اَتہِ ٲسۍ اگر نہٕ ڈاکٹر بناو، انجینئر بناو، دَپان، "ہے، یہِ کیٛاہ دٔلیٖل؟" لُکھ ٲسۍ وَنان، "یہِ کیٛاہ عجیٖب قٕصہ کوٚر أمۍ، کیٛاہ کوٚر یہِ choose?" I mean, it was against all odds. 20 years back, it was not a subject of choice, but I was always groomed for this. So I had nothing in my mind apart from taking commerce, and you would be surprised, उस वक्त टीचर्स वहाँ पे हुआ करते थे हायर सेकेंडरी स्कूल्स में। उधर हमारे चार टीचर्स, पांच टीचर्स थे और I was the only student उस इलाके में, अनंतनाग की बात कर रहा हूँ, अनंतनाग में मैं ओनली स्टूडेंट था उस वक्त। तो लोग मुझे देखने लगे कि पांच स्टूडेंट का एक अकेला स्टूडेंट मैं था, पांच टीचर्स का। स्ट्रीम का। सर, ये भी बताइएगा कहाँ से हासिल की तालीम? ये मैंने जो तालीम का सिलसिला है, मैंने पहले इकबाल मेमोरियल स्कूल, हमारा अनंतनाग में एक बड़ा फेमस स्कूल हुआ करता था, तो वहाँ से पहले मैंने स्कूलिंग की 10th class तक। 11th में फिर हायर सेकेंडरी स्कूल में गया था अनंतनाग में। तो इमीडिएटली जब टीचर्स, लिमिटेड रिसोर्सेज थे यहाँ पे, कॉमर्स के एक्सपोजर लिमिटेड था, तो मैं फिर बाहर चला गया। मैं दिल्ली में 2 साल पढ़ा, 12th पास वहाँ पे किया और फिर बाहर चले गए हम यूके, यूनिवर्सिटी ऑफ लिंकन में। हमने लिंकनशायर और हम्बरसाइड थी, उसमें मैंने ग्रेजुएशन और पोस्ट ग्रेजुएशन का फिर कंप्लीट किया। आपने कहा कि आप second generation. Second generation. Difference क्या है? एक तो फर्स्ट जनरेशन एंटरप्रेन्योर्स जो होते हैं, जो स्टार्ट फ्रॉम स्क्रैच, घर में माहौल नहीं है, आपको एक बागी समझा जाता है अगर आप एंटरप्रेन्योरशिप का रास्ता इख्तियार करते हैं। लेकिन दूसरा सिनेरियो ये है कि आप अपने वालिद को देखते रहे, उनसे इंस्पायर्ड हुए, थोड़ा एडवांटेज मिलता है? डेफिनेटली, देखिए, डेफिनेटली थोड़ा एडवांटेज तो मिलता ही है। जैसे रूट्स जो सो करने होते हैं जमीन में, वो थोड़ा एडवांटेज मिलता है कि रूट्स ऑलरेडी थे। अच्छा। अब उस पे देखिए, कोई एक जनरेशन में कुछ और सिस्टम था, तब जो हुआ करता था, तब जब फूड प्रोसेसिंग में बेसिक चीज़ों का ही कॉन्सेप्ट था, तब वो ब्लेंड्स नहीं हुआ करते थे, तब वो जो रेसिपीज़ नहीं हुआ करती थी, तब वो बाकी चीज़ें नहीं हुआ करती थी। तब बेसिकली जो बेसिक जैसे है, कोई बेसिक आइटम जैसे मिर्ची हो गया, कोई हो गया, ऐसा यूज़ होता था। बाकी कोई ओवरऑल में प्रोसेस फूड में ऐसा कोई वैरायटीज़ नहीं थी। 2000 तक क्या, 2005 तक कोई वैरायटीज़ नहीं थी। जी। तो विद the time अल्हम्दुलिल्लाह हमने क्या किया, हमने उसको एक्सप्लोर करके आज आप देखेंगे कि ये सेक्टर एक बहुत बड़ा सेक्टर है जम्मू कश्मीर में। इस सेक्टर में हमारे डायरेक्ट एम्प्लॉयज़ की बात करें, टोटल जो कंट्री वाइड हमारे एम्प्लॉयज़ है, 1000 से ऊपर एम्प्लॉयज़ है हमारे डायरेक्टली, और इनडायरेक्टली 10,000 से ज़्यादा फैमिलीज़ हमारे साथ जुड़ी हुई है। तो ये एक, मैं जब बाहर पढ़ता था तो मैंने भी फिर सोचा था कि चलो अब मैं बाहर आ गया हूँ, अब मैं बाहर पढ़ता हूँ तो अच्छी जॉब अपॉर्चुनिटीज़ थी जहाँ के हम काफ़ी पैसा कमा सकते थे और लाइफ में बड़ा इजी रह सकते थे, क्योंकि 5 घंटे का काम था, 5 दिन हफ्ते में। लेकिन आपने इंतखाब, हाँ, नहीं, इंतखाब, वालिद साहब ने मुझे बुलाया, बोला छुट्टियों में मुझे आपकी ज़रूरत है, तो आप मुझे 2-3 महीने आप यहाँ पे ज्वाइन करें, I need you। तो मैं आया यहाँ पे, तो फिर उन्होंने कहा आप ये 3 महीने संभालें, मेरी तबीयत ठीक नहीं है। तो मैं 3 महीना संभाला, 3 महीना संभाल के मैंने बेसिक पे यहाँ पे तो एम्प्लॉयज़ थे हमारे, एम्प्लॉयज़ थे या लोग थे, बट एम्प्लॉयबल नहीं थे वो। वो एक्सपोजर नहीं था। जब मैंने यहाँ पे देखा तो it was like really a family kind of business running on, जिसमें कि कोई वो ना स्ट्रक्चर नहीं था। वो अब उसको उस प्लेटफॉर्म पे लाने के लिए काफ़ी मेहनत थी। 6 महीना मैं दिन रात 24/7, you can't believe, 24/7 I have worked, और बहुत सारे चैलेंजेस फेस हुए क्योंकि वो उस टाइम पीक पे हालात ख़राब थे यहाँ पे। यहाँ पे वर्किंग डेज जो थे हाफ भी नहीं थे। साल में अगर 365 दिन होते हैं तो 180 दिन भी नहीं आते थे वर्किंग। बहुत चैलेंजिंग सिचुएशन। बहुत चैलेंजिंग सिचुएशन थी। एम्प्लॉयज़ जो होते थे तो वो भी एम्प्लॉयबल नहीं थे, उनके पास में वो एक्सपोजर नहीं था, because skill नहीं था, स्किल सेट नहीं था, काफ़ी स्किल पे काम करना पड़ा। तो उसके बाद में जो हुआ, उसके बाद में 6 महीने, 1 साल बाद मैंने वालिद साहब को बोला अब एक स्ट्रक्चर बना हुआ है, I think if I leave it's better because I have my job there and I would love to join that. So his reply to me was, it's a matter of रोजगार for 5000 लोगों के रोजगार का मसला है। Exactly. Now it's your decision whether you want to take it or leave it, leave or stay. So that is the motivation factor which stayed inside me and is still inside me. इसी में कि कश्मीर में एवेन्यू, रोज़गार के एवेन्यूज़ बहुत कम है, कि हमें रोज़गार बढ़ाना है, एक बेस बनाई और उस बेस को उस लेवल पे लाना है कि जो कि नेशनल और इंटरनेशनल लेवल पे मैच कर सके। गोया कि यही वो एक टर्निंग पॉइंट था जिसने आपको मोटिवेट किया कि नहीं, you should stay here for a greater purpose। आपने स्किल्ड लेबर की बात की, आपने कहा कि लोग तो यहाँ बहुत थे लेकिन एम्प्लॉयबल नहीं थे। ये हम आज भी प्रॉब्लम देख रहे हैं जब हम अनएम्प्लॉयमेंट का जिक्र करते हैं और इस बात में परेशानी का इजहार करते हैं कि बहुत सारे नौजवान पढ़ लिख कर बेरोज़गार हैं, लेकिन एट the same time हम अपनी एम्प्लॉयबिलिटी को भी नहीं बढ़ा रहे हैं। आज भी हम देखते हैं कि स्किल्ड लेबर को हमें बाहर से लाना पड़ता है। तो आपको लगता है कि ये एक गैप है जिसको हमें फुलफिल करने की ज़रूरत है? देखिए, बहुत बड़ी गैप है ये, बहुत बड़ी गैप। आप आज देखें तो यहाँ पे वर्चुअली अगर आप देखें, हर किसी ट्रेड में जो एम्प्लॉयज़ हैं, हमें बिहार से हैं, यूपी से, बंगाल से, वो आ रहे हैं यहाँ पे। जो हमारा स्किल सेट है, हमने अपना जो ट्रेडिशन है, हमारा हैंडीक्राफ्ट्स है, हमारा फूड प्रोसेसिंग है, इसमें भी सारे लेबर्स जो बाहर से आते हैं, इवन एग्रीकल्चर, जो पैकेजिंग, हॉर्टिकल्चर, सेबों की पैकेजिंग होती है हमारे कोल्ड स्टोर्स में, हम कोल्ड स्टोर्स में भी डील करते हैं। I am venturing into horticulture and agriculture also. For that purpose also we get employees from outside. मतलब वो यहाँ आते हैं, रोजगार हासिल करते हैं, लेकिन उसमें कोई मसला नहीं है, बट हमारे लोगों में भी अपना हम जॉबलेस, हमारा अपना वर्क फोर्स है, जॉबलेस है। वो काम उनको करना चाहिए यहाँ पे, बट उनके पास में वो स्किल सेट नहीं है। या तो मुझे लगता है कि स्किल डेवलपमेंट में काफ़ी काम करने की ज़रूरत है। अभी भी मैं सरकार से बार बार बात करता हूँ, मैं सेक्रेटरी जनरल रह चुका हूँ कश्मीर चैम्बर ऑफ कॉमर्स में। हमने बहुत कोशिश की कि यहाँ पे ना स्किल डेवलपमेंट में काफ़ी काम हो। है यहाँ पे हमारा EDI है, एंटरप्रेन्योर डेवलपमेंट इंस्टीट्यूट है, हमारे ये ITIs है, बहुत सारे स्किल, गवर्नमेंट ने काफ़ी काम किया उस टाइम पे, बट وہ ابھی جس لیول پہ ہمارا ہونا چاہیے، وہ ہو نہیں رہا ہے۔ سر، پہلے ہم دیکھتے تھے نا، جو نوجوان تھے، کافی زیادہ ریلائی کرتے تھے گورنمنٹ جابس پر، but they are now looking for, you know, their own startups۔ ہمیں بتائیے گا، اگر کسی کو فائنینشیل سپورٹ کی ضرورت ہوگی، اس میں ان کو کیا کرنا چاہیے، کہاں سے ان کو اسسٹنس مل سکتی ہے، کیا ایسی کوئی اسکیم ہے جس کو وہ اویل کر سکتے ہیں؟ بالکل۔ میں سب سے پہلے آپ کو اس میں ایک بات کرنا چاہتا ہوں، جو گورنمنٹ جابس کے پیچھے میں دوڑنا، دیکھو، یہ فضول ہے۔ Government have its own resources۔ ان کے بیچاروں کے جو ایک سسٹم ہے، وہ جو ہے جابس، اتنے ہی پرووائڈ کر سکتے ہیں۔ گورنمنٹ کی not employee every one. دیکھیے، سرکار بھی، that we need to understand۔ اس میں وہ اب ایمپلائبلٹی کے لیے کیا کرنا چاہیے؟ ایمپلائبلٹی کے لیے ہمارے جو یہاں پہ industrial policy, government of India نے جو انڈسٹریل پالیسی دی ہے، جو ہماری اسٹیٹ انڈسٹریل پالیسی بھی ہے، یہ روبسٹ ہے۔ ایسی انڈسٹریل پالیسی اکراس کنٹری کہیں پہ نہیں ہے۔ اچھا۔ تو انسینٹیوز جو ہے ہمارے اس میں انڈسٹریل پالیسی میں جو بینیفٹس ہے، ایسا کہیں پہ نہیں ہے۔ اب ہمیں کیا چاہیے کہ ہمیں مائنڈ اڈاپٹ کر کے اس میں جو ہے پراپر R&D کر کے جو بھی ہمیں جابس، اس کا فائدہ لینا چاہیے۔ دیکھیے، ہم جو کرتے ہیں، جہاں پہ میں آپ لوگوں کی بات بولوں گا، جب میرے پاس کوئی آتا ہے ینگ انٹرپرینر، تو میں اس کو ایک ہی نصیحت کرتا ہوں۔ پہلی جو بیس ہے کہ آپ اپنا R&D research, اپنا جو پروجیکٹ آپ کر رہے ہو، اس پہ پہلے کم از کم 6 مہینے، 8 مہینہ ریسرچ کرو۔ اپنا جو پروجیکٹ رپورٹ بنا رہے ہو، یہ فیکچوئل پروجیکٹ رپورٹ ہونی چاہیے۔ یہ کوئی فوٹو کاپی نہیں ہونی چاہیے کہ دوسرے کا پروجیکٹ۔ کچھ جو چیزیں امپلیمنٹ دہلی میں ہوتی ہے، جو اپلیکیبل دہلی میں، بامبے میں یا باقی سٹیز میں، UP یا بہار میں ہوتی ہے، وہ یہاں پہ اپلیکیبل نہیں ہے۔ You have to do the market analysis, you have to do the market research before launching any product or service۔ ٹھیک ہے نا؟ وہ اگر آپ کا رائٹ ہوگا، اگر بیس آپ کا رائٹ ہوگا، تو آپ کا سارا رائٹ ہوگا۔ پھر اس کے بعد میں جب جیسے پروجیکٹ میں پروجیکشنز ٹھیک کی، پھر فائنانسز کا arrangement, banks will lend you the money۔ ایسا نہیں ہے، آپ اچھی طریقے سے آپ پروجیکشنز کرو گے، اچھی طریقے سے پلان کرو گے، تو بینک کو آپ کیس دو گے تو آبویسلی دقتیں آتی ہے۔ دیکھیے، جو نئے انٹرپرینر کے لیے بینک بھی ٹرسٹ کرتا نہیں ہے پہلے، بینکس بھی اپنے وہ فائنینشیل انسٹیٹیوشن ہے تو ان کا تو وہ دیکھنا ہی ہوتا ہے اپنا سسٹم، ان کا اپنی سیفٹی دیکھنی ہوتی ہے۔ بٹ یہ بھی ہے کہ اس لیول پہ بھی سرکار بینکس کو بولتی ہے، بٹ اور کام کرنے کی ضرورت ہے، ان ینگ انٹرپرینرز کو ہینڈ ہولڈنگ کی ضرورت ہے، گائیڈنس کی ضرورت ہے۔ جیسے EDIs ہے، جو انٹرپرینر ڈیولپمنٹ انسٹیٹیوٹ ہے ہمارا، it was meant for grooming and have an incubation center for new entrepreneurs, startups۔ تو جس لیول پہ وہاں پہ کام کرنا چاہیے، انفارچونیٹلی وہ سکسیس سٹوریز وہاں سے نہیں نکل رہی۔ ان کو بھی بہتری کی ضرورت ہے۔ ان کو وہاں پہ جو پروجیکٹس ہے، پروجیکٹس اسٹڈی کر کے ان کو گائیڈ کرنا چاہیے، ان ینگ انٹرپرینرز کو ہینڈ ہولڈنگ کرنی چاہیے۔ ہم اپنی لیول پہ کرتے ہیں، میں I can give you n number of examples۔ بہت سارے لوگوں کو ہم نے ہینڈ ہولڈنگ کر کے they are employing now, they were working with me and now they are employing 20, 30, 40 people. Now that's a wonderful thing. بالکل، اور یہ جو ایک ذہنیت ہے نا فاروق صاحب ہمارے یہاں، جیسے آپ نے کہا کہ گورنمنٹ جابس یہ محدود ہیں، یہ سب تو حاصل نہیں کر سکتے۔ میں کہتا ہوں آج اگر کوئی الیکٹریشن ہے، اگر کوئی پلمبر ہے، اَسہِ چھُنہ ہتک گژھان وننس منٛز کہِ أسۍ چھِ پلمبر، أسۍ چھِ الیکٹریشن۔ اکھ چھِ تِم پننٮ۪ن ٹرمزن پٮ۪ٹھ کٲم کران، خریٖدار چھُ آسان فون کران، أسۍ تہِ چھِ ییٚلہِ اَسہِ گرِ پلمبر آسہِ ضروٗرت، ژٕ کر یِکھ؟ مطلب سُہ چھُ پتہٕ پننہِ ٹرم حساب ونان۔ اکھ چھَس نہٕ کٲنٛسہِ مِنت ہیٚنۍ کِہیٖنۍ، دوٚیِم چھُس نہٕ کٲنٛسہِ زارٕ پار کرُن کِہیٖنۍ، پننٮ۪ن کۄٹھٮ۪ن پٮ۪ٹھ ہیٚکہِ سُہ آرام سان روزگار کمٲیِتھ and he can earn a handsome amount of money that is not possible in government jobs or even in private sector jobs۔ تو خیر، یہ جو ایک ذہنیت ہے، اس کو اگر تھوڑا سا شفٹ ملے۔ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ اَتھ منٛز، اگر تُہۍ وٕچھِو اَتھ منٛز، اگر أسۍ ساروی کھۄتہٕ بوٚڑ چیٖز چھُ، یِم جاب اورینٹیڈ کورسز چھِ نا، یِم ٹریننگز چھِ، یِم پَزن اَسہِ زیادٕ کَرٕنۍ۔ یہ ہم لوگوں کو سوچنا چاہیے کہ ان چیزوں میں جائے۔ یہِ چھُنہٕ ضروٗری أسۍ ژھانڈو ایگزیکٹو جابٕے یوت، کُرسی پٮ۪ٹھ بِہِتھ چاہے جاب کَرو، افسری، یہِ چھُنہٕ کینٛہہ۔ You have lot of money in these kind of jobs which you named۔ آپ ان کی باتیں کرو، آپ فنانس میں جو ہمارے اکاؤنٹنٹس کی بات کرو، ہمارے پاس میں ایمپلائبل اکاؤنٹنٹس نہیں ملتے، ہمارے پاس میں ایمپلائبل سپروائزرز نہیں ملتے، ان کو ٹرین کرنا پڑتا ہے سال سال، 2-2 سال بعد، 2-2 سال ہمیں ٹرین کرنا پڑتا ہے۔ اس کے بعد میں جو ہمارے ٹیکنیشنز نہیں ہوتے، لیب ٹیکنیشنز نہیں ہوتے، ہمارے پاس میں پراپر نرسز نہیں ہے، لیڈیز میں ان ایمپلائمنٹ کی بات ہے تو نرسز نہیں ہے، لیڈیز میں ہمارے پاس میں یہ جو ہے کافی، یہ جو ہمارے، میں آج بڑا خوش ہوتا پیرامیڈیکل فورسز میں، میں بڑا خوش ہوتا ہوں۔ لیڈیز میں ہمارے پاس میں نا ایک اسکل سیٹ، ایسا دماغ میں انٹرپرینیورشل دماغ ہے، better than boys these days۔ تو جو آپ دیکھیں گے انسٹاگرام میں، فیس بک میں کچھ پروڈکٹس لانچ کیے لیڈیز نے، creating their own ideas, which is very good, which is very good۔ اور جی، جی، جی۔ میں نے ایک، جو ہمارے جو چیلنج تھے، اب حالات کافی بہتر ہو گئے۔ اب یہ جو ہے، ہمارا جو لیول پلینگ گراؤنڈ ہو رہا ہے، جی۔ تو ہمیں اسی میں چاہیے اب لوگوں کو کہ انوویٹو ہو کے، بٹ پراپر R&D کے ساتھ۔ میں بار بار بولتا ہوں، پراپر پروجیکشنز کر کے، پراپر پروجیکٹ رپورٹ بنا کے اپنے بزنس اسٹارٹ کریں۔ جی، اب ایسا نہیں ہے کہ کوئی فیملی بزنس جس نہج پہ چل رہا ہے وہ اسی نہج پہ چلے گا۔ اب لیگل کمپلائنس بھی ضروری ہے، اب سٹرکچر بنانا بہت ضروری ہے۔ اتھ پٮ۪ٹھ پیوٚو مےٚ اکھ آن اے لایٹر نوٹ یاد، یُتھُے ٲسِو نا وَنان کہِ پلمبر، الیکٹریشن وغیرہ، حمیرا، مےٚ پرٛژھ، اَسہِ اوس دوست اکھ، اَسہِ پرٛژھ أکِس پلمبرس، "ژٕ وَن آنیسٹلی، کوٗتاہ چھُکھ ژٕ رٮ۪تس زینان؟" تٔمۍ دوٚپ، "بہٕ حظ چھُس، ییٚلہِ یِم نلکہٕ ولکہٕ پھٹان چھِ، تَتھ سیٖزنَس منٛز چھُس بہٕ 60-70 ساس، 80 ساس تہِ زینان رٮ۪تَس۔" پَتہٕ اوسُس دوست میون وَنان، "ژٕ رَٹھ میون ریزیوٗمے، مےٚ کر ژٕ employee." So it's not only about، اَسہِ چھُ یہِ، یُس یہِ ہتک چھُ اَسہِ گژھان، یُس یہِ اَکھ سٹگما چھُ ایسوسیٹڈ یِمَن جابَن سۭتۍ، حالانکہِ وۄنۍ گوٚو یہِ واریاہ دوٗر، بیٚیہِ چھِ مزیٖد دوٗر کرنٕچ ضروٗرت۔ تیٚلہِ چھِ پَتہٕ جاب اپرچونِٹیٖزَن ہُنٛد سپیکٹرم واریاہ وایڈ گژھان۔ اَسہِ چھُ وٕنکیٚن رُکُن اَکہِ وقفہٕ باپتھ، تَمہِ پَتہٕ کَرو أسۍ مزیٖد کَتھ باتھ اَتھ مُتعلِق کہِ کَمَن سیکٹرن منٛز چھِ ییٚتہِ آنٹرپرینرل وینچرز اگر أسۍ قٲیِم کرو، بِلکُل۔ کامیٲبی ہٕنٛدۍ اِمکانات چھِ تَمہِ سۭتۍ بڑان۔ بِلکُل۔ ناظرین محترم، یہ دلچسپ گفتگو، بالخصوص جو نوجوان ہمیں دیکھ رہے ہیں، جن میں یہ چاہ ہے، جن میں یہ لگن ہے کہ وہ کچھ کریں، وہ ضرور 9 بجے تک ہمارے پروگرام کو دیکھیں، انشاءاللہ بہت فائدہ ملے گا۔ ابھی ہم رکتے ہیں ایک وقفے کے لیے، وقفے کے اس پار آپ تک اخبارات کی سرخیاں پہنچائیں گے۔ بنے رہیے ہمارے ساتھ، دیکھتے رہیے پروگرام گڈ مارننگ جے۔ کشمیر، ایک نام، ایک احساس، جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں، جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے۔ خیبر سیمنٹ، دل سے بنا۔ I have a dedicated relationship manager for personalized banking. آپ جانتے ہو میرا بینک کون ہے؟ مجھے بنا کوئی لانگ پروسیس کے آسانی سے ہوم لون مل گیا۔ آپ جانتے ہیں میرا بینک کون ہے؟ میں نے بنا بینک وزٹ کیے سیونگز اکاؤنٹ اوپن کر لیا۔ آپ جانتے ہو میرا بینک کون ہے؟ آپ جانتے ہیں ان سب کا بینک کون ہے؟ SBI۔ جب ملے گی سالڈ بینک کی سالڈ بیکنگ، تب شان سے آگے بڑھے گا انڈیا۔ کشمیر، ایک نام، ایک احساس، جس کی پہچان دکھتی ہے پشمینہ کے دھاگوں کی باریکی میں، مہمان نوازی کے ذائقے میں، موسیقی کی کشش میں اور ہر گھر کی ہر دیوار میں، جو بنے ہیں خیبر سیمنٹ سے اور کشمیر کے ہر ذرے کی طرح دل سے۔ خیبر سیمنٹ، دل سے بنا۔ ایک بار پھر سے خیر مقدم کرتے ہیں آپ سبھی کا پروگرام گڈ مارننگ J&K میں۔ ناظرین، آج ہمارے ساتھ پروگرام میں جڑے ہوئے ہیں جناب فاروق امین صاحب، who is an entrepreneur۔ ان سے اور بھی باتیں کرنی ہیں، لیکن فی الحال پہنچاتے ہیں آپ تک اخبارات کی سرخیاں۔ سب سے پہلے پڑھتے ہیں انگریزی روزنامے سے یہ خبر۔ First session of 18th Lok Sabha from June 24th to July 3rd۔ Kiran Rijiju. جی۔ میرے پاس ناظرین محترم ایک انگریزی روزنامہ اور اس سے خبر آپ تک پہنچانا چاہیں گے۔ انفیکٹ دو سرخیاں آپ تک پہنچانا چاہیں گے۔ Major administrative reshuffle expected in J&K۔ ایک اور خبر اسی اخبار سے، Policies under HADP based on economy, equity and ecology, Lieutenant Governor۔ Kisan Sampark Abhiyan 3.0 to launch soon۔ جی۔ اگلی سرخی اردو روزنامے سے، البینزم کے بچاؤ کا عالمی دن، جموں کشمیر کے ہر ضلع میں کیسز موجود، مکمل سروے ہونا باقی، بیماری کا کوئی بھی علاج دستیاب نہیں، ماہرین۔ جی۔ جی، اس خاص موقع پر یہ جو دن منائے جاتے ہیں، جیسے البینزم ڈے منایا جاتا ہے، کوشش یہی کی جاتی ہے کہ پوری دنیا میں اس حوالے سے آگہی اور بیداری کو بڑھایا جائے۔ اس میں سمپوزیمز، ڈیبیٹس وغیرہ ان کا انعقاد ہوتا ہے تاکہ لوگ آگاہ ہوں اور ان بیماریوں کو کس طرح سے مینیج کرنا ہے اس بارے میں تھوڑا جانیں۔ میرے پاس ایک اردو روزنامہ ہے، اس میں موسم کے حوالے سے یہ خبر شائع ہوئی ہے۔ سری نگر کے مضافات میں تیز آندھی اور خوف و ہراس، جھیل ڈل میں تین کشتیوں کو نقصان، چھ سیاحوں کو بچا لیا گیا۔ جی۔ میرے پاس ہے آخری اردو روزنامہ، اس پہ یہ خبر شائع ہوئی ہے۔ وزیر اعظم کا 21 جون کو دورہ کشمیر متوقع، عالمی یوگا دیوس پر یوگا ایونٹ میں شریک ہوں گے۔ جی۔ میرے پاس بھی یہ آخری انگریزی روزنامہ اور اس سے دو سرخیاں آپ تک پہنچانا چاہیں گے۔ DC Srinagar presides over live demonstration of mock drill on flood response at Nehru Park. دوسری خبر اس اخبار سے، Commissioner SMC reviews AMRUT 2.0 projects, projects aim to boost Srinagar's water supply. یہ تھی اخبارات کی سرخیاں۔ آج ہم انٹرپرینرشپ کے بارے میں بات کر رہے ہیں ایک بہت ہی کامیاب انٹرپرینر سے۔ فاروق امین صاحب آج تشریف فرما ہیں ہمارے اسٹوڈیو میں۔ میں چاہوں گا کہ حمیرا جو ہے آگے بڑھائیں گفتگو۔ جی، بہت بہت شکریہ۔ سر، جب آپ نے شروعات کی نا بزنس کی، ہم جاننا چاہیں گے کہ کون کون سے چیلنجز کا آپ کو سامنا کرنا پڑا and what was that which used to, you know, keeps you motivating all the time? جی، اور صرف کامیابی والی سٹوریز نہیں بتائیے گا، یہ بھی بتائیے گا کہاں نقصان ہوا، کیونکہ لوگوں کو شاید یہ لگتا ہے کہ Definitely, definitely. It's not always about success. Failures are the step towards success. Pedestal. تو مسئلہ یہ تھا، جب یہاں پہ آئے، میں نے آپ کو پہلے بھی بولا کہ امپلائبلٹی کا سب سے بڑا پرابلم تھا۔ یہاں پہ ورک فورس، سکل ورک فورس نہیں تھا۔ ڈھونڈنا مشکل۔ تو بہت بہت مشکل تھا ہمارے لیے پہلے، اور حالات ایسے تھے کہ ریسٹ آف the country کے ساتھ میں آج کل یہ اوپن اکانومی ہے، you have to compete with all the rest of the world. بالکل۔ آپ انڈیا کی بات، اپنی کنٹری کی بات سنیے، اکراس گلوب آپ کو کمپٹیشن فیس کرنا پڑتا ہے۔ یہ بڑا چیلنجنگ تھا ہمارے لیے۔ ہمیں جو ہے، ہمیں اتنے کم ورکنگ ڈیز میں ہمارے کاسٹ ریڈیوس کر کے we have to be compatible یہاں پہ مارکیٹ میں۔ تو بہت بہت زیادہ مشکلات آئے اس میں۔ اس میں ہم نے، جو ہم کرتے تھے ایک دن، اس پہ میں ایک واقعہ بتاؤں گا۔ ہم، رتن ٹاٹا جی اور بہت بڑے انٹرپرینرز اور اکراس انڈیا سے آئے تھے 2012 میں ہم سے ملنے، ہمارے ساتھ میں یہ کرنے، میں اور میرے دوست تھے کچھ، جو یہاں کے انٹرپرینرز ہیں، first, second generation, third generation entrepreneurs تھے۔ تو ہم سے ملنے آئے تھے، تو وہ ہم سے پوچھے، وہ کچھ انویسٹمنٹ کے بارے میں یہاں کا کشمیر کا سوچنا چاہتے تھے۔ وہ تھے، عظیم پریم جی تھے، all these top entrepreneurs of country, they were here. It was our privilege to meet them. تو ہم جب ان سے ملے تو ہم نے ان کو بولا کہ ہمارا جو بزنس ہے اس لیول پہ ہے، اب ہم ٹیک آف کرنا چاہتے ہیں، اس بزنس کو آگے بڑھانا چاہتے ہیں۔ جو گراؤنڈ لیول کا ہے ہم نے وہ پار کیا ہے، اب آپ کی مدد اس میں نہیں چاہیے، ہماری فائنینشیل کوئی ہیلپ نہیں چاہیے۔ Guidance. We want your guidance, like we are asking for the guidance for the youth right now. تو مینٹورشپ کی بات کی۔ تو he said, "What's your name?" I told him my name. He said, "Listen, you tell me, you are telling me we have to learn from you. I think we have to learn from you. How do you manage کہ 150، 160 دن ورکنگ ڈیز میں آپ مینج کرتے ہو کہ still you are existing here and you are doing really well, you are sustaining?" تو میں نے ان کو سر بولا کہ sir, the problem is we make three budgets. ایک تو ہوتا ہے کہ ڈیزاسٹر ہوگا، 6-6 مہینے بند ہو جائے گا، تو اس کے لیے ایک بجٹ ہوتا ہے ہمارا۔ جی۔ تو دوسرا بجٹ وہ ہوگا کہ چلو 180 دن ہمارے کو کام ملیں گے تو وہ کریں گے ہم۔ جی۔ تو تیسرا بجٹ یہ ہوتا ہے کہ نہیں، کبھی ایسا ماحول رہا کہ 250 دن ہمیں کام کرنے کو ملا۔ جی۔ تو ہم وہ اڈاپٹ کرتے ہیں، ہم اس کو اسیس کرتے ہیں منتھلی بیس پہ۔ Plan a, plan a, plan a, plan be اور پلان سی ہوتے ہیں۔ And then he stood up and he said, "I am proud of you guys. Right. So whatever assistance you want from us, we are ready to do that." کافی انہوں نے کچھ وینچرز بھی یہاں پہ پھر گورنمنٹ کے ساتھ میں کیے، ایک دو وینچرز کیے۔ تو میں کہہ رہا ہوں کہ حالات بڑے مشکل تھے، ٹرف کبھی ایزی نہیں تھا۔ یہاں پہ سکسیس ریٹ بہت کم ہے، فیلئر ریٹ بہت زیادہ ہے۔ جی۔ پہلے تو بہت زیادہ تھا، آج تو پھر بھی جو نئی انڈسٹریل پالیسی ہے، جو نئی اسکیمز ہے سرکار کی، جو ایسے آ رہے ہیں گراؤنڈ پہ، اور اویئرنیس ہے، اور اب جو انٹرنیٹ کا زمانہ آیا، یہ جو آن لائن کا زمانہ ہے، اس میں بھی بزنس ڈیجیٹائزیشن میں اب مارکیٹ ایکسیس بھی بہت ایزی ہو گیا۔ As compared to the outreach بڑا ایزی ہے۔ Now you can post it on website, it can go viral and your business can get to the success. ان مشکل حالات کے باوجود جو آپ سسٹین اس وقت کر رہے ہیں اور بہت کامیاب ہیں ماشاءاللہ، تو سیکرٹ کیا ہے، منترا کیا ہے؟ دیکھیے، سب سے بڑی بات میں نے آپ کو پہلے بھی بولا، تو اسٹرانگ جو R&D، پہلے ریسرچ کر کے، اسٹرانگ پروجیکشنز کر کے، وہ پورا اس کا دیکھ کے، اور پھر یا research and development, that's very very important, that's the primary thing. اس کے بعد میں آپ کو چاہیے کہ ایک پیشنس رکھنا، ایک آنیسٹی کے ساتھ میں بزنس کرنا۔ Success is not overnight unless it's a lottery. It's not overnight. You need to work for it. It took Kanwal 50 years to get into what they are here. تو ایسے ہی میں کہہ رہا ہوں، یہ 50 سال بہت ہوتا ہے، 50 سال is too much. تو اوور نائٹ نہیں آیا یہ کہ آج ہے کل نہیں ہے، یہ ایسا، آج نہیں رکھنی چاہیے۔ You have to work, you have to wish for the good, you have to hope for the good, you have to make efforts. Make efforts, you have to be honest to your approach, you have to climb the ladder step by step, you don't have to jump. Right. ٹھیک ہے نا؟ سو اس طریقے سے آپ کام کریں گے، ایمانداری سے کام کریں گے، دیانتداری سے، success would be yours. Even if it's a failure first time, second time, you would succeed just if you have patience, if you have that confidence in you that you can do it, if you have a strong R&D base, you would definitely succeed. سر، چونکہ کافی زیادہ کمپٹیشن ہے ابھی مارکیٹ میں، جاننا چاہیں گے کہ how you deal with the competition اور کیا آپ کے جو پروڈکٹس ہیں وہ آپ ایکسپورٹ بھی کرتے ہیں، and how is the market demand, you know, for the Kashmiri products? See, Kashmir in itself is a brand. جب کشمیر کی بات کریں، چاہے وہ ہینڈی کرافٹس کی بات ہے، چاہے وہ آپ کشمیری مسالہ جات کی بات کریں، یا کچھ بھی، آپ کھانے کی بات کریں، آپ کشمیر کے ایپلز کی بات کریں، آپ والنٹس کی بات کریں، آپ ہینڈی کرافٹس کی بات کریں، کشمیر نام ہے۔ دیکھو، اس پہ باقی لوگ بیچتے ہیں۔ آپ کو حیرانی ہوگی کہ یہاں پہ کرناٹکا میں ایک سائیڈ کی مرچی آتی ہے، they sell it as a Kashmiri مرچ and they are selling it at four times the rate what we sell. تو یہ اس لیے ہے کہ Kashmir is already a brand, but us brand کا ہم نے جو ہے نا اپنا کیئر کرنا ہے۔ دیکھو، جیسے ہینڈی کرافٹس کا ہے، ہم نے کشمیر میں یہ شالز تھے، کارپٹس تھے، ہم نے وہ انڈسٹری بھی تباہ کر لی۔ ہم گئے، ہم نے امرتسر سے شال لا کے یہاں پہ بیچے، کشمیری ٹوپی لگا لگا کے وہ بیچی۔ کشمیر کے نام پہ ہم نے اپنے برانڈ کو ختم کیا۔ Kashmir otherwise is a great brand. Kashmir میں مارکیٹنگ کی ضرورت نہیں ہے، Kashmir itself is a market. But یہی ہے کہ آپ کو کشمیر کی جو اوریجنل صنعت ہے، اس کو پروموٹ کرنے کی ضرورت ہے۔ آپ کو دیانتداری سے، میں نے جو پہلی بات بولی، سب سے بڑا سکسیس، آپ اوور نائٹ آپ کما سکتے ہیں، کسی کو دھوکہ دے سکتے ہیں ایک بار، but it is not a sustainable business. آپ کو سسٹین رہنا ہے تو آپ کو ایمانداری، دیانت سے۔ If you are selling saffron to them, it should not be Iranian saffron or duplicate saffron, it should be Kashmiri saffron. If you are selling them the shawl, it should not be Amritsari shawl, it should be a Kashmiri shawl. بالکل، تُہۍ کٕنِو نہ، تُہۍ کٕنِو امرتسری شال، عٲش کٔرِتھ، مگر امرتسری ناوس پٮ۪ٹھ، امرتسری ناوس پٮ۪ٹھ، نہ کہ کٔشیٖرِ ہٕنٛدِس ناوس پٮ۪ٹھ۔ تُہۍ گٔژھِو کٲشِر ٹوٗپۍ لٲگِتھ، یہِ چھِ کشمیری شال ہے میڈم، آپ لے لو یہ۔ دھوکہ دینے سے کوئی آپ کا صنعت نہیں بڑھے گی۔ بالکل۔ ہماری جو بیڈ ریپوٹیشن۔ آز یُس، مطلب، تُہۍ ٲسِو نا ریسرچٕچ کتھ کران، آز یُس تحقیٖقُک منظرنامہٕ چھُ، آز ہیٚکِو نہٕ تُہۍ کٕہٕنۍ بیوقوٗف بنٲیِتھ دوٚیمہِ لٹہِ۔ اکہِ لٹہِ شاید کانٛہہ ما بنہِ۔ بہٕ چھُس یِہے کتھ ونان۔ تمہِ سۭتۍ وٕچھِو، ہمارا ٹورزم کا حوالہ ہے۔ اگر آپ جو گیسٹ آتے ہیں ہمارے یہاں پہ، ہم بھی اس میں ٹورزم میں وینچر کیے ہوئے، جو بھی گیسٹ آتے ہیں، you need to treat them as your personal guest. You need to، دیکھو، آپ کو اپنی صنعت، یہ جو امپریشن لے کے جائیں کہ نہیں، کشمیر میں دھوکہ نہیں ہوتا۔ یہ جو ڈرائیور لیتا ہے اس کو، ڈرائیور کو، اس کو صحیح جگہ لینا چاہیے کہ اگر کوئی پہ اس کو کوئی چیز چاہیے، اس کو اچھی طرح گائیڈ کرے کہ اس کو وہاں پہ نہ لے کہ جہاں پہ اس کو دھوکہ لگے گا۔ It's ultimately damaging our own brand Kashmir. And integrity. ہاں، انٹیگریٹی جو ہماری ہے کشمیر کی۔ جو میں ٹورسٹ سے بات کرتا ہوں، eventually I have ventured into tourism also, we are in agriculture, horticulture, food processing, fisheries, we are into multiple sectors. But آج مجھے بڑی خوشی ہوتی ہے جب میں ٹورسٹ سے بات کرتا ہوں، میں، I have told my staff there, do one thing, you treat them as your personal guest. تو میں ان کو بات جب کرتا ہوں، میں ان کو بولتا ہوں کیسا لگا، کہتے ہیں نہیں نہیں، جو ہمیں کشمیر بولا گیا تھا وہ کشمیر نہیں ہے، it's a very nice place, people are very hospitable, they treat us like their own people. تو this is the good thing what they take. We should send them out with، جب وہ باہر جائیں تو وہ ایک کشمیر کا برانڈ دل میں لے کے، میسج لے کے جائے، جو اصلی کشمیر ہے، جو ہمارا کشمیر ہے۔ لے کے جائے۔ اور صحیح بات آپ نے کہی کہ جب بھی یہاں کوئی آتا ہے تو جو بھی ہم اس کو دکھاتے ہیں، جس طرح سے اس کے ساتھ پیش آتے ہیں، چاہے وہ پھر ٹورزم کے لیے آئے، وہ کسی کام کے لیے آئے، تو ہمیں ہر چیز کو ملحوظ نظر رکھنا ہے کہ ہم جب کشمیر کے نام کو ریپرزینٹ کر رہے ہیں، ہم سب کشمیری، تو دیانتداری کے ساتھ، انٹیگریٹی کے ساتھ، یہ نہیں کہ ایک وقت کے منافع کے لیے ہم پورے کشمیر کی امیج تباہ کر دیں۔ اس سے جو ہے صنعت کاری کو بھی، تجارت کو بھی نقصان ہوتا ہے۔ ہم ایک بات پہ ضرور گفتگو کریں گے کہ جیسے کہ آپ نے کہا کہ you have ventured into multiple sectors، تو آنٹرپرینل وینچر میں جب R&D ہم کرتے ہیں تو ہم دیکھتے ہیں کہ فزیبلٹی کس چیز کی یہاں ہے، نیڈ کیا ہے، ریکوائرمنٹ کیا ہے، جس سے یہ کوئی نہیں کہ میں US میں کہیں پہ کوئی وینچر دیکھوں، اس کو یہاں اسٹیبلش کروں، وہ model, it doesn't work like that. اس بارے میں ضرور بات کریں گے، لیکن ایک کمرشل کے لیے رکنا۔ ناظرین محترم، یہ گفتگو معنی خیز گفتگو جاری رہے گی، آپ دیکھتے رہیے پروگرام گڈ مارننگ J&K۔ Kashmir, ایک نام، ایک احساس۔ जिसकी पहचान दिखती है पश्मीना के धागों की बारीकी में, मेहमान नवाजी के जायके में, मौसीकी की कशिश में और हर घर की हर दीवार में, जो बने हैं खैबर सीमेंट से और कश्मीर के हर जर्रे की तरह दिल से। खैबर सीमेंट, दिल से बना। Welcome back नाज़रीन, प्रोग्राम देख रहे हैं आप गुड मॉर्निंग J&K। आज हम एक जवां साल एंटरप्रेन्योर से बात कर रहे हैं, फ़ारूक अमीन साहब हमारे मेहमान हैं। फ़ारूक साहब, चूँकि बहुत सारे नौजवान आपको इस वक्त देख रहे होंगे, जो हमने ये कहा कि फिजिबिलिटी, वायबिलिटी, सस्टेनेंस, ये तभी आती है बिज़नेस में जब आपने R&D, अपना रिसर्च बहुत प्रॉपरली किया हो। तो हमें बताइए, कश्मीर में कौन से सेक्टर्स ऐसे हैं, कौन से शोबे ऐसे हैं जहाँ पे अगर हम एंटरप्रेन्योरल वेंचर्स एस्टैब्लिश करने की कोशिश करें, तो कामयाबी के इम्कानात जो हैं बढ़ जाते हैं? देखिए, कश्मीर ट्रेडिशनली हैवी इंडस्ट्रीज़ के लिए नहीं है। अच्छा। अगर हम सोचें कि हम यहाँ पे स्टील का बिज़नेस करें, हम वो करें, वो पॉसिबल नहीं है हमारे लिए। बेसिक एनवायरमेंटली भी हम उसके लिए कंस्ट्रेंट्स है, एनवायरमेंटली भी हम उसके लिए बनाए नहीं गए। हमारा जो कश्मीर है, it's proper for handicrafts। हमारा कश्मीर में एग्रीकल्चर, हॉर्टिकल्चर का बहुत, हमारी, we have golden soil। हमारा फूड प्रोसेसिंग के लिए बहुत आइडियल है। IT के लिए हमारा बहुत ज़बरदस्त है, IT sector के। टूरिज्म के लिए तो हम माने जाते हैं। तो ये सेक्टर्स हैं जिनमें हमें वेंचर करना, इनके allied sectors. It's not like tourism means only tourism, tourism means allied sectors। उसमें जो भी टूरिज्म के लिए हमें फैसिलिटीज चाहिए, उन पे हम काम कर सकते हैं। नॉन पोल्यूटेड इंडस्ट्री हमें करना चाहिए। हमें अपने जो एनवायरनमेंट का भी, माहौल का भी ख्याल रखना चाहिए। हमारा एग्रीकल्चर, हॉर्टिकल्चर में इतना पोटेंशियल है, इतना पोटेंशियल है, sky is the limit। आप एप्पल्स की बात करें, we are the largest apple producing state in the country। मेरे ख्याल में वर्ल्ड में हम दूसरे नंबर पे हैं, इटली के बाद में दूसरे नंबर पे हैं। हमारा तकरीबन 30 लाख मैट्रिक टन्स की प्रोडक्शन है। हाई डेंसिटी प्लांटेशन हो रही है आज। आप देख रहे हैं कि इटालियन वो जो रेड गाला वगैरह, वो जो सारे हो रहे हैं, आप देख रहे होंगे नई प्लांटेशन हो रही है, वो बड़ी ट्रीज से शिफ्ट होके इधर तीसरे साल में प्रोड्यूस आ रहा है। एक एक कनाल में 1-1 लाख रुपए का भी लोग फायदा उठा रहे हैं, तो प्रोडक्टिविटी आ रही है। तो एक कनाल आपका बैकयार्ड में अगर घर पे हर किसी का होता है, अब वो आप समझिए कि आप उससे भी अपना रोजगार कमा सकते हैं। 1 लाख रुपया आप साल का उसमें भी कमा सकते हैं। ये एक सेक्टर है जो इजी है, इसमें कोई खुदा ना खास्ता शर्म की बात नहीं है कि हम जमींदार कहलाए जाए। तो I will be proudly, I would love to name myself as a farmer rather than someone else। तो ये एक चीज़ है। दूसरी बात, आप टूरिज्म सेक्टर्स में, ये जो अपने होटल्स में जॉब ओरिएंटेड कोर्सेज है, हमारे टूरिज्म में बहुत सारे होटल्स है, रेस्टोरेंट्स है, कैफेज है। हमने बड़े ब्यूटीफुल कैफेज यहाँ पे। हमारी जो फूड इंडस्ट्री, हाँ, फूड इंडस्ट्री जो है, हमारी फूड इंडस्ट्री जैसे अपना यहाँ पे खाने पीने का वाजवान का है। आप देखिए जो ये कितना, इसमें कितने अलाइड प्रोडक्ट्स होते हैं। आप यहाँ पे शादियों में आते हैं, कितने वैरायटीज होती है और कितनी चीज़ें उसमें होते हैं। उसमें अलाइड प्रोडक्ट्स में काम कर सकते हैं, R&D proper करके वो कर सकते हैं, इनोवेशन कर सकते हैं। तीसरा, ये जो है रेडी टू ईट फूड्स में जा सकते हैं आप। यहाँ पे आप IT sector में आप कुछ कर सकते हैं, क्योंकि इसमें हनी है, सैफरन है, ये तो है ही है, ये तो इसमें वैल्यू एडिशंस कर सकते हैं। तो ये this is one. تۄہہِ نِش آسو یہِ تہِ زانُن، تُہۍ چھِو پننہِ لیولہِ پٮ۪ٹھ اویرنیس پروگرامز وغیرہ آرگنایز کران، یِم ییٚتِکۍ نوجوان چھِ تِمن، you know, counselling, guide کران، بیٚیہِ یژھو أسۍ تُہۍ دِیِو کشمیٖری منٛز اَمیُک جواب۔ بہٕ دِمو تۄہہِ کٲشِر پٲٹھی جواب اَمیُک۔ أسۍ ٲسۍ، یُس یہِ اَمیُک چھُ مےٚ، بہٕ چھُس روٗدمُت Kashmir Chamber of Commerce secretary general۔ 4 ؤرین چھِ مےٚ أتھۍ پٮ۪ٹھ کٲم کٔرمٕژ، 5 ؤرین اوسُس بہٕ تَتہِ، 5 ؤرین چھِ أسۍ أتھۍ پٮ۪ٹھ کٲم کٔرمٕژ زِ یِمن شُرٮ۪ن، یِمن بچن، یِمن ہیٚچھناوو أسۍ یہِ۔ أسۍ وَنو نہٕ یِمن یہِ کینٛہہ زِ یہِ حظ چھُ، تُہۍ بَنٲیِو مِنرَل واٹر، یہِ حظ چھُ، یہِ چھُ بَنان، تِم ٲسۍ یِتھَے پٲٹھۍ سونٛچان، 2 رۄپیَن چھِ بوتل، 8 آنَن چھُ ٹھانٛڈ، 2.5 رۄپیَن گٔے، آب چھُ مُفتٕے۔ یہِ چھُنہٕ، it doesn't work like that۔ یہِ چھُنہٕ یِتھ پٲٹھۍ چَلان کینٛہہ۔ اَتھ چھُ پراپر، یہِ بہٕ R&D اوسُس تۄہہِ وَنان، أسۍ چھِ یِمن بچن پروگرام دِوان، دَپان چھِکھ، تُہۍ کٔرِو سا بیس، یُس سُہ پروجیکٹ بَنٲیِو، یہِ بَنٲیِو تُہۍ پریکٹِکلی، یہِ مہٕ بَنٲیِو تُہۍ، تُہۍ کٔرِو پانہٕ مارکیٹس منٛز سروے، یُس یہِ چیٖز چھُ، اَتھ منٛز کیٛاہ کیٛاہ خرچہٕ چھُ، یُس یہِ خرچہٕ چھُ، یہِ چھُ فلیکچُویٹنگ خرچہٕ کِنہٕ یہِ چھُ آز یہِ، پگاہ چھُ بیٚیہِ۔ یہِ چھُ وٕچھُن تۄہہِ وایبِلٹی تہِ چھِ، ٹیکنو فیزیو وایبِلٹی چھُ تۄہہِ ضروٗر وٕچھِنۍ کُنہِ تہِ پروجیکٹس۔ تَتھ پٮ۪ٹھ کٲم کَرٕنۍ، تَتھ پٮ۪ٹھ پَتہٕ محنت کَرٕنۍ، أسۍ کِتھ پٲٹھۍ ہٮ۪کو یہِ چیٖپر بَنٲیِتھ، یا أسۍ کِتھ پٲٹھۍ کَرو اَتھ اِنوویشن یَتھ منٛز نہٕ پرٛایزُک پَتہٕ سُہ یہِ آسہِ یی کَمپِٹِشن کینٛہہ۔ اگر کانٛہہ چیٖز چھُ، سپوز، ییٚتٮ۪تھ چھِ أسۍ کٕنان کانٛہہ چیٖز، أسۍ چھِ کٕنان کانٛہہ ڈِش، أسۍ چھِ کٕنان، سپوز، مرچی کُرما چھِ أسۍ کٕنان۔ کٕنان، سپوز یہِ چھُ کٕنان ریسٹورنٹس منٛز، وۄنۍ چھُو تۄہہِ مرچی کُرما چھُ یِتھ پٲٹھۍ، تُہۍ چھِو وَنان وۄنۍ ہے، وۄنۍ ہسا یہِ مرچی کُرما، یہِ چھُنہٕ سارنٕے تَگان بَناوُن کینٛہہ۔ یہِ اگر أسۍ کانٛہہ ریسِپی بَناوو اَمِچ زِ یہِ گَرٕ وول یی، یہِ ترٛایہِ یہِ تایہِ منٛز، یہِ دی 10 مِنٹَن منٛز بَنہِ أمِس مرچی کُرما، یہِ گژھِ مارکیٹَس منٛز سیل۔ تۄہہِ توٚروٕ فِکرِ؟ بِلکُل۔ یِتھَے پٲٹھۍ چھُ، لیٖوِنٛگ that مرچی کُرما، یِتھَے پٲٹھۍ چھُ سیفرن، سیفرن چھِ أسۍ وَنان، سیفرن یِتھ پٲٹھۍ أسۍ بَناوو تِتھ پٲٹھۍ اِنوویشن، أسۍ کَرو تَتھ منٛز سُہ ویلیو ایڈِشن، یُس زَن پَگاہ مارکیٹ بَنہِ اَمہِ خٲطرٕ، یُس زَن ٹیوٗرِسٹ یی اورٕ، سُہ دَپہِ، نا، یہِ چھُ مےٚ ویلیو ایڈِشن، یا یہِ اگر بہٕ یِتھ پٲٹھۍ یوٗز چھُس کَران، ہنی چھُ نارملی ہنی یِتھ پٲٹھۍ کَران یوٗز، اَتھ والنٹ ترٛٲوِتھ، ڈرٛاے فرٛوٗٹ ترٛٲوِتھ، یہِ ہسا چھُ بَنان ہیلتھ بینِفِٹس چھِ، اَتھ ہٮ۪کو تِتھ پٲٹھۍ کٔرِتھ۔ ہیلتھ کانشیس چھِ آز کل لُکھ، یِمن چیٖزن منٛز چھُ یہِ۔ یِتھَے پٲٹھۍ چھُ، یِم چھِ، تۄہہِ چھُو نٔے نٔے ہاے ڈینسٹی پروڈکٹس یِوان، تۄہہِ چیریٖز چھِ یِوان ہاے ڈینسٹی آز، آز چھِ یِوان تۄہہِ والنٹس ہاے ڈینسٹی۔ یہِ چھِ تِم چیٖز یِم واریاہ ایٖزی چھُو تۄہہِ کرنہٕ خٲطرٕ۔ پتہٕ چھِ انڈسٹریل پالیسی، أتھۍ منٛز چھِ ویلیو ایڈِشن، اَسہِ چھُ آیل ایکسٹریکٹ کرُن۔ تۄہہِ چھُو ژوٗنٛٹھٮ۪ن ہُنٛد، ژوٗنٛٹھۍ ہَچہِ ٲسۍ برونٛٹھ کٕنان۔ تُہۍ کٔرِو نہٕ یقیٖن کینٛہہ، یہِ چھُ دُنیا، مےٚ باسان ہِندُستانُک ہر کانٛہہ نفر یُس ویشنو دیوی چھُ یِوان، چھُنہ یِوان اور ویشنو دیوی، تِم چھِ نِوان تَتہِ سُہ توٚبرُک سُہ ژوٗنٛٹھۍ ہَچہِ۔ تۄہہِ توٚروٕ فِکرِ؟ تِم چھِ نِوان سۄ ؤر۔ تۄہہِ توٚروٕ فِکرِ؟ تِم چھِ نِوان یِم ڈرٛاے فرٛوٗٹ۔ تۄہہِ توٚروٕ فِکرِ؟ اگر أسۍ تِمن چیٖزن پٮ۪ٹھ، یِم چھِ ژوٗنٛٹھۍ چھِ سٲنۍ، یِم چھِ کرٕنۍ، اَتھ چھُ ویلیو ایڈِشن، یہِ چھُ ڈِہایڈریٹ کٔرِتھ، یہِ چھُ کرُن پرٛاسٮ۪س کرُن، اَصٕل پیکِنٛگ منٛز دِمو، یا جیم بناوُن، ویلیو ایڈِشن، یِم حظ ملبری جوٗسز چھِ، لۄکٕٹۍ لۄکٕٹۍ، اپنی لیول پہ ہٮ۪کو أسۍ یِم کٔرِتھ، یِم ویلیو ایڈِشنز کٔرِتھ، ہٮ۪کو أسۍ مارکیٹ اَتھ خٲطرٕ، یِمن چیٖزن خٲطرٕ بنٲیِتھ۔ اَسہِ چھِ کٔشیٖرِ منٛز یِم سٲری اِمکانات، اَسہِ چھُ بس یِم کرٕنۍ ایکسپلایٹ، تھوڑا ایکسپلور کرٕنۍ۔ ایوینیوز، اپرچُنِٹیٖز چھِ واریاہ۔ تۄہہِ چھُو یُس I T یَس منٛز سُہ ٹیلنٹ ییٚتہِ، سُہ ٹیلنٹ چھُ اَسہِ۔ سٲنۍ I T professionals چھِ وٕنکیٚس ورلڈ وایڈ کٲم کران۔ بِلکُل۔ اگر تِم ییٚتٮ۪تھ سونٛچن، ییٚتٮ۪تھ یِم سافٹ ویئرز بنٲیِتھ، یِم فیسلٹیشن سینٹرز چھِ، یِم کال سینٹرز گژھن وۄنۍ پرموٹ، اوٚتام ٲس حالاتن ہُنٛد مسلہٕ، وۄنۍ چھُنہٕ سُہ تہِ مسلہٕ۔ So that is also a good business. مگر وۄنۍ چھُنہٕ حظ فاروق صٲب، اَتھ چھُ اکھ اہم چیٖز، سُہ چھُنہ وَنان سُہ، مجھے رہزنوں سے گلہ نہیں، تیری رہبری کا سوال ہے۔ It all comes down to, you know, formulation of an ecosystem, a viable, very conducive ecosystem. ییٚتہِ زن آنٹرپرینرل وینچرز وہ پنپیں، وہ ابھریں، وہ سدھریں۔ لیکن میں نے بھی بہت سارے لوگوں سے بات کی ہے، they are like, اب ہمیں are N D کرنا ہے، اس میں میری ایکسپرٹیز نہیں ہے، so I should seek help from some expert. ییٚتہِ چھا تِتھۍ وینچرز، مطلب، یِم تِم گژھن تِمن میلہِ؟ بہٕ چھُس یِہوٚے کَتھ وَنان تۄہہِ، انفارچُنیٹلی اوس یِم ای ڈی آیس، یِمن اوس مقصد یِہوٚے، یِمن اوس مقصد یِہوٚے۔ ترٛٲیِو تُہۍ تَمہِ بغٲر۔ وۄنۍ چھُ اَتھ منٛز یِتھ پٲٹھۍ، وٕچھِو، بہٕ اوسُس وَنان اَتھ کَرو سرکار کے ساتھ منٛز أسۍ یہِ تہِ کَتھ کَران۔ اگر یِم اَکھ بورڈ بَناون اَتھ منٛز، یُس زَن بورڈ بَناون یَتھ منٛز یِم آنٹرپرینرز، أسۍ ہٮ۪کو پننہِ لیولہِ پٮ۪ٹھ یُس اَسہِ نِش یِوان چھُ، أسۍ تٔمِس ہیلپ کَران۔ But it doesn't work like that. اگر اَتھ پراپر بورڈ آسہِ، ایڈوایزری بورڈ اَکھ یِمن انٹرپرینر، سکسیسفل انٹرپرینر ہُنٛد تہٕ بیٚیہِ ایکسپٲرٹن ہُنٛد، یِم زَن پروجیکٹ ایکسپٲرٹس آسن۔ اگر اَمِکۍ بورڈ بَنن ییٚتہِ کٔشیٖرِ منٛز بَنن بورڈ، تہٕ پَتہٕ کَرن یِمن ینگ جنریشنس hand holding, hand holding. I promise you, I promise you, sky is the limit for Jammu and Kashmir. It's a land of golden mine. تُہۍ کٔرِو نہٕ یقیٖن، ییٚتہِ چھِنہٕ اَسہِ کٕہٕنۍ چیٖزٕچ کرنٕچ ضروٗرتٕے پَتہٕ، أسۍ ہٮ۪کو ییٚتی کریٹ کٔرِتھ جاب ایونیوز، أسۍ ہٮ۪کو ییٚتی یِتھ پٲٹھۍ۔ ہاں، بٹ بہٕ چھُسو بیٚیہِ تی وَنان، unless you have a proper base, proper R&D, proper research, proper hand holding, یِمن ڈاکومنٹیشن چھُ، سنگل ونڈو سسٹم چھُ، یِم چھِ انڈسٹریز منٛز رجسٹریشن چھِ ضروٗرت یا ڈفرنٹ ڈپارٹمنٹن رجسٹریشن چھِ ضروٗرت، لیگل کمپلائنس چھِ، یِم چھِ واریاہ زیادٕ آسان۔ اتھ تہِ اگر ایز آوُٹ سرکار اتھ منٛز کرِ، کران چھِ کوٗشش سرکار تہِ، بٹ اگر یِم بیٚیہِ تہِ ایز آوُٹ کرن اتھ منٛز، ہینڈ ہولڈنگ کرن یِمن ینگ آنٹرپرینرن، تِمن دِن یِتھ پٲٹھۍ، تمہِ سۭتۍ یی مدد، تِم گژھن، تِمن گژھِ بِچٲرۍ تِم، یُس سٹیج 1 منٛزٕے تِم ڈِپریس چھِ گژھان آفسن منٛز نٔژِتھ، تِمن گژھن أکسٕے جایہِ اگر تِمن سورُے سُہ کلیئرنس میلن، they would be motivated to work more. یۄس انرجی تِم گۄڈٕنیتھٕے سٹارٹس منٛز لاگن، تِم ہیٚکن سُہ پتہٕ فیوچر بزنس منٛز لٲگِتھ۔ وہ بہت امپورٹنٹ۔ سر، آپ سے یہ بھی جاننا چاہیں گے کہ کرنٹلی آپ کس پروجیکٹ پہ کام کر رہے ہیں، کیونکہ innovation is a part of creativity, right? تو کیا کچھ نیا آپ انٹروڈیوس کرنے جا رہے ہیں؟ ہم بہت ملٹیپل سیکٹرز میں ہیں۔ ہم ایگریکلچر، ہارٹیکلچر میں بگ ٹائم ہے۔ کولڈ سٹور، CA stores ہمارے ہیں، گریڈنگ، پیکیجنگ لائنز ہیں ہمارے، پری اینڈ پوسٹ ہارویسٹنگ میں ہم، فوڈ پروسیسنگ میں ہم فل ٹائم ہیں، ہم پچھلے 50 سال سے ہیں فوڈ پروسیسنگ میں۔ فشریز میں ہم انوویشن کر رہے ہیں، ٹراؤٹ فشنگ میں ہم کر رہے ہیں کوشش کہ وہ ایکسپورٹ مارکیٹ میں پہنچے، یہ ایکسپورٹ مارکیٹ میں وہ پہنچے۔ ہم اس میں ریس ویز میں پروسیسنگ یونٹس کھول رہے ہیں کہ ہم فش فلے جیسے ہوتا ہے، پیکڈ میں آ جائے، یہ اس کا یوز ہو جائے، یہ فائیو سٹارز میں۔ ہاں، ایبسلیوٹلی، اس ٹائپ کا ہم، اس میں بھی ہم لگے ہوئے ہیں۔ وہ ہمارا یونٹ ابھی فائنل سٹیج میں ہے، وہ بھی ہے۔ پلس ہم ہیلتھ کیئر میں ہم یہاں پہ ابھی وینچر کرنے والے ہیں۔ دیر از ملٹیپل، یہاں پہ وینچر کرنے کا کوئی ایسا نہیں ہے کہ پاسبلٹی نہیں ہے، یہاں پاسبلٹی بہت ہے۔ اور فاروق صاحب سے مجھے لگتا ہے یہ پوچھنا چاہیے کہ آپ کس سیکٹر میں نہیں ہیں، رادر دین آپ کس سیکٹر میں نہیں ہیں۔ ماشاءاللہ، ماشاءاللہ، we are trying to do our bit۔ جی۔ میں اپنی طرف سے کوشش کرتا ہوں، جو بھی ینگ جنریشن، آپ کے پروگرام کے مادھیم سے میں ان بچوں کو بولنا چاہتا ہوں، جو بھی ینگ انٹرپرینر، اسپائرنگ انٹرپرینر، ہماری طرف سے کوئی بھی ہیلپ ہے، I would love to help them۔ سر، کیسے تو ہم کرتے بھی ہیں۔ وہ میرے ای میل میں میرے کو کانٹیکٹ کر سکتے ہیں۔ میرے ای میل farooqamin@gmail.com، اور میں اپنا یہ جو ہے سوشل میڈیا ہینڈلز پہ میں اویلیبل ہوں۔ فاروق صاحب، ایک یہاں پہ جو آپ نے کہا کہ گائیڈنس وہ آپ سے حاصل کر سکتے ہیں یا آپ سے کانٹیکٹ کر سکتے ہیں، ایک جو رکاوٹ، ایک جو ہرڈل، ایک جو حائل رکاوٹ سبھی آنٹرپرینرز کو فیس کرنی پڑتی ہے، وہ ہے کرٹیسزم، وہ ہے تنقید۔ کیونکہ یہاں پہ آپ دیکھیے، کچھ ہم کریں نہ کریں، بیجا تنقید تو کرتے ہی ہیں۔ أسۍ چھِ تَتھ منٛز ایکسپرٹ۔ برونٛہہ برونٛہہ ایکسپرٹ۔ تہٕ یِم ییٚلہِ آنٹرپرینر سٹارٹ چھِ کران، they start from the scratch۔ یِمن چھُنہٕ آسان بِچارٮ۪ن تیوٗتاہ ایکسپوجر تہِ کِہیٖنۍ، یِمن چھَنہٕ پَیی کوٚت چھُ گژھُن، اکھ سُہ روڈ میپ چھُنہٕ آسان کِہیٖنۍ۔ وۄنۍ مگر اکھ جذبہٕ چھُکھ آسان، انہماک چھُکھ آسان کہِ نہ، کینٛہہ نتہٕ کینٛہہ چھُ کرُن، اکھ سُہ جذبہٕ چھُکھ آسان کہِ نہ، اَسہِ چھُنہٕ نوکرین پتہٕ گژھُن کینٛہہ، اَسہِ چھُ پننہِ سوسایٹی خٲطرٕ کینٛہہ کرُن۔ واریاہن نوجوانن سۭتۍ چھِ أسۍ تہِ ملاقات کران، they say that we want to do something, but when we, you know, talk about our dreams, when we express it with someone, they laugh۔ وہ یا تو تنقید کرتے ہیں یا مذاق اڑاتے ہیں ہمارا۔ لیکن آنٹرپرینر ڈریمر بھی ہونا چاہیے، ڈوئر بھی ہونا چاہیے۔ تو یہ کرٹیسزم کا، جب آپ کو کرٹیسزم کا سامنا ہوا تو کیسے فیس کیا آپ؟ دیکھیے، کرٹیسزم اگر أسۍ یِمن لُکن پٮ۪ٹھ وٕچھو، وۄنۍ کَرن لُکھ کَتھ، تیٚلہِ کٔرِو نہٕ تُہۍ کِہیٖنۍ۔ Then you will not do anything. Right. You should be confident about yourself. تۄہہِ گژھِ آسٕنۍ پانَس یہِ کانفِڈنس کہِ لوگ کچھ بھی کہیں، سو I need to. یُتھُے بہٕ اوسُس یور آوُس بہٕ گۄڈٕ یور بِزنِس کرنہِ، یِم بہٕ وَنان اوسُس، لُکن اوس وَنان، یی چھُ پاسِبٕل، یی یِتھ پٲٹھۍ، یِتھ پٲٹھۍ، یِتھ پٲٹھۍ کَر، پننٮ۪نٕے، پننٮ۪ن بورڈ مٮ۪مبرَن، پننٮ۪ن بورڈ ڈایریکٹرن، یُتھُے بہٕ تِمن اوسُس وَنان، یی چھُ پاسِبٕل، تِم ٲسۍ مےٚ اَسان۔ واللہ چھُ پوٚز وَنان، تِم ٲسۍ مےٚ اَسان۔ ہے، یہِ ما چھُ، یہِ آو اورٕ نیٚبرٕ پٮ۪ٹھ، یہِ چھُ وَنان اَسہِ خبر کیٛاہ، یہِ چھُ اورٕ چھِ خبرٕ وَنان، اورٕ چھِ اَسہِ یِتھ پٲٹھۍ ہُہ یہِ۔ تہٕ تِم ٲسۍ مےٚ اَسان۔ But practically I proved it. ؤری، زٕ ؤری، ترٛےٚ ؤری، and they realize now they are more, they are doing their work professionally now. تہٕ یِمے چیٖز چھِ، وٕچھِو، چیلنج کَرن کَتھَن پٮ۪ٹھ، یِتھ پٲٹھۍ ہُہ یہِ لُکھ کَرن واریاہ کَتھٕ تہِ، ہے، ییٚمۍ کوٚر نہٕ یہِ، أمۍ کوٚر، ہے، یہِ چھُ یِتھ پٲٹھۍ خبر وَنان۔ You don't need to succumb to that. If you have to be an entrepreneur, you have to be ready to be misunderstood. You have to face everything. ییٚتہِ چھُ وٕنکیٚنَس تہِ آسن کُنہِ تہِ ساتہٕ کانٛہہ تہِ، ییٚلہِ نہٕ کٕہٕنۍ آسہِ نا، ییٚتہِ چھُ فی سبیل اللہ، یہِ تۄہہِ ووٚنوٕ تۄہہِ، فی سبیل اللہ، ییٚتہِ یہِ کَرٕنۍ gossip, idle gossip they will do. So you don't need to succumb to those gossips. آج اگر ہم کچھ ہے، وہ اس وجہ سے ہے کہ we moved ahead of that. ہم نے اس کا سوچا نہیں، ہم نے یہ نہیں سوچا، ہمیں پتا ہے کہ we are accountable to Almighty Allah, we are accountable to our own people. Right. We have, whatever we have earned, we have earned here. We are proud of our Jammu and Kashmir. It's a place which has given us everything. تو یہاں سے ہم پورے ریسٹ آف ورلڈ میں ہم نے ایکسپورٹ کا جو سلسلہ ہے وہ کیا۔ پوری کنٹری میں ہم نون ہیں اپنے برانڈ سے۔ تو کوئی بھی ٹاپ برانڈز نیشنلی یا انٹرنیشنلی نہیں یہاں پہ ہمارے ساتھ میں کمپیٹ کر پایا۔ Reason is that confidence in us that we can do it, that we can do certain things. تو وہی کانفیڈنس ہم سب کو رکھنا چاہیے۔ دیکھو، ایک چھوٹی لیول سے اسٹارٹ کر کے آہستہ آہستہ اس پہ گرو کرنا ہے۔ آج جیسے آپ کو میں نے بولا، مارکیٹ ایکسیس بھی ایزی ہے۔ Don't pay heed to anything. If your R&D is proper, if your base is proper, I am 100% sure that you would succeed. Don't pay heed to anyone laughing at you or anything. صحیح بات۔ Sir, is there any dream left now? کوئی ادھورا سپنا آپ کا؟ سپنا یہ ہے، دیکھیے، سچ میں بول رہا ہوں میں آپ کو، سپنا یہ ہے کہ میں چاہتا ہوں کہ یہ جو کشمیر ہے، جموں اینڈ کشمیر ہے، یہ سیلف ریلائنٹ بنے۔ کیا بات۔ اس میں جو بھی ہے ہمارے جو ہے، کوئی ہم کسی کا محتاج نہ رہے۔ ہم نے بہت مشکلات دیکھے، ہم نے بہت مشکل وقت دیکھے، ہم نے بہت مصیبتیں دیکھے، ہم نے بہت ساری چیزیں دیکھی ہے، بٹ ہم چاہتے کہ ایک خوشحالی، جو کشمیر، جو ہمارے امیر کبیر آئے تھے یہاں پہ، جو کشمیر انہیں پورٹری کیا تھا، لو، پیس، اور یہ جو ہارمنی، اور جو یہ ٹریڈ انہوں نے کیا تھا، یہ بردرہڈ ہم نے کیا، we should be example for rest of the country, rest of the world. We should be known for good things rather than the bad things. بہت شکریہ، آپ نے ایک اچھے نوٹ پہ اس گفتگو کو ختم کیا، جس میں ایک میسج بھی تھی، اپنی آنٹرپرینرل جرنی کے بارے میں بھی ہمارے ساتھ شیئر بہت کچھ کیا، اور نوجوانوں کے لیے بھی کافی سیکھ تھی اس گفتگو میں۔ آپ کا بہت بہت شکریہ۔ Thank you for being part of our show. It was really an honor اور ریئلی۔ Thank you very much. ناظرین محترم، آپ کا کا بھی بہت بہت شکریہ، آپ اس ایک گھنٹہ ہمارے ساتھ بنے رہے۔ اللہ تعالیٰ نے ہم پہ بہت احسان، بہت عنایت خاص کر ہم پہ کی ہے۔ ییٚتہِ چھِنہٕ تٔمۍ واریاہ خود کفالتٕکۍ، سیلف ریلائنٹ بننٕکۍ یِم ذرائع تھٲومٕتۍ۔ وۄنۍ چھُ صرف اَسہِ یُتُے یوت کَرُن کہِ تِم ذرائع چھِ أسۍ آیڈینٹیفاے کَرٕنۍ۔ پَتہٕ چھُ اَسہِ وٕچھُن کہِ آز کَتھ نہجَس پٮ۪ٹھ چھُ بِزنس چَلان، آز کُس سٹرکچر گژھِ آسُن، آز کیُتھ نظم و ضبط گژھِ آسُن۔ ییٚلہِ أسۍ تِم دیانت دٲری تھاوو، ییٚلہِ أسۍ ایٖماندٲری سان تِمن چیٖزن منٛز برونٛہہ کُن پَکو، انشاءاللہ اللہ تعالیٰ نوازِ اَسہِ کامیٲبی سۭتۍ۔ انشاءاللہ۔ تۄہہِ تہِ کٔرِن اللہ تعالیٰ کامیاب، اَسہِ سارنٕے تہِ کٔرِن کامیاب۔ آج مجھے اور حمیرا کو اجازت دیجیے۔ آپ اپنا بہت سارا خیال رکھیں، ہماری دیگر نشریات کا لطف لیں، بالخصوص اس پروگرام کو پیار اور محبت سے نوازتے رہیں، جس کا نام ہے گڈ مارننگ J&K۔